مولائے متقیان امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ فرماوان، أکِس مؤمنس خٲطرٕ چھِ عیٖد سُے دۄہ، ییٚمہِ دۄہ سُہ گۄناہ چھُنہٕ کران کِہیٖنۍ، ییٚمہِ دۄہ سُہ معصیت الہی نِش چھُ پنُن نفس، پنُن روح، پنُن پان محفوظ تھاوان۔ کینٛژو دوستو کوٚر اصرار کہِ وٕنکیٚنس یُس ڈِبیٹ چھُ چلان، بعض علماء، طالب علم، متعلم حضرات، بعض اہل مطالعہ تہٕ بعض اہل یِمن ذوق مطالعہ چھُ، یِم ہسا چھِ دعویٰ کران کہِ یِم ہسا اعیادِ اسلامی چھِ، عید فطر ٲسۍتن یا عید اضحیٰ ٲسۍتن، یِمن موقعن پٮ۪ٹھ عزادٲری کرنس یا ذکرِ امام حسین علیہ افضل الصلوۃ والسلام کرنس پٮ۪ٹھ چھِ کینٛژو بزرگو، کینٛژو بایو اشکالات کٔرمٕتۍ۔ گۄڈٕنیُک اکھ مومن، اکھ شیعہ، أمۍ سٕنٛز وابستگی چھِ جناب حسین علیہ الصلوۃ والسلام سۭتۍ، بیٚیہِ ذکرِ امام حسین علیہ الصلوۃ والسلام سۭتۍ، تِتھَے کٔنۍ یِتھ کٔنۍ أکِس جسمس تہٕ روحس تیٚلہِ زندگی چھِ، ییٚلہِ یِم زٕ پانہٕ ؤنۍ گٔنڈِتھ چھِ، ییٚلہِ یِم پانہٕ ؤنۍ ربطس منٛز چھِ۔ اگر جسمہٕ نِش روح کرو جدا، اتہِ روزِ صرف اکہِ میٚژِ ہُنٛد ڈیرا اکھ۔ یِتھَے کٔنۍ یُس محب جناب حضرت سید الشہداء شیعانِ علی علیہ الصلوۃ والسلام آسہِ، أمۍ سٕنٛز تہٕ عزادٲری درمیان چھِ یِتھُے وابستگی، یِژھٕے مناسبت۔ عیٖد مطلب کیٛاہ چھُ؟ اہل بیت علیہم الصلوۃ والسلام کیٛاہ چھِ فرماوان؟ قرآنس منٛز کیٛاہ چھُ اتھ متعلق آمُت؟ کیٛازِ کہِ سون یُس پرائمری سورس چھُ، سُہ چھُ قرآن کریم۔ امہِ پتہٕ چھِ احادیث محمد و آل محمد۔ تمہِ پتہٕ چھِ یِم سٲنۍ عظماء چھِ، یِم سٲنۍ مراجع کرام چھِ، یِم سٲنۍ مجتہدین و فقہا چھِ، یِہِنٛدۍ آرا تہٕ یِہٕنٛز راے۔ تمہِ پتہٕ چھُ اکھ انسان ہیٚکہِ پنُن ذٲتی اوپینین، ذٲتی راے، یتھ نہٕ کٕہٕنۍ وُقعت چھِ، پیش کٔرِتھ، مگر یُس سانہِ خٲطرٕ حجت چھُ، چھُ قال اللہ و قال رسول اللہ، قال صادق، بیٚیہِ یِم زمانٕکۍ زِندٕ مجتہدین، یِہُنٛد حُکم آسہِ، یِم فرماوان چھِ۔ اہل بیت علیہم الصلوۃ والسلام فرماوان، انہ انما جعل یوم الفطر العید لیکون للمسلمین اجتماعا يجتمعون فيه كي يبرزوا لله سبحانه وتعالى۔ امام فرماوان کہِ یُس پاک پروردگارن عید فطر ٲسِتھ، یِتھے کٔنۍ عید اضحیٰ ٲسِتھ، یہِ بنٲو پاک پروردگارن امہِ خٲطرٕ کہِ یِم کرن اکھ اجتماع، یِم گژھن أکِس جایہِ جمع، پتہٕ کرن یِم یبرزوا للہ سبحانہ وتعالی، پاک پروردگار سٕنٛدِ خٲطرٕ کرن یِم پنُن پان، پنُن وقت، پنٕنۍ ایفرٹس، پنٕنۍ سعی بذل کوٗشش کرٕنۍ۔ بلکہ رِوایتن منٛز چھُ، یُتھُے عیٖد خٲطرٕ اکھ نفر گرِ نیرِ، اتہِ گژھِ آسُن تیُتھُے منظر، یُتھ منظر پگاہ روزِ محشرس منٛز آسہِ۔ لُکھ گژھن آسٕنۍ أتھۍ حالتس منٛز، چوک در چوک۔ أکِس انسانس گژھِ احساس گژھُن کہِ بہٕ چھُس پاک پروردگار باری تعالیٰ ہس تِہنٛدِ بارگاہس منٛز کھڑا گژھنہٕ خٲطرٕ گژھان۔ یعنی یُتھ اکھ سما گژھِ آسُن کہِ تقویٰ، پرہیزگٲری تہٕ باقٕے چیٖز۔ نہ کہِ یِتھ کٔنۍ آلِ فرعون یا آلِ نمروٗد، یِم ٲسۍ یوم الزینہ مناوان، فسق و فجور و باقٕے چیٖز گژھن گژھٕنۍ۔ بلکہ عیٖد، یِتھ کٔنۍ عیسیٰ علیہ الصلوۃ والسلام فرموو، اے پاک پروردگارا، سانہِ خٲطرٕ کر بابرکت مائدہ نٲزِل، اکھ دسترخوان نٲزِل، یُس سٲنِس اولین و آخرین خٲطرٕ عیٖد آسہِ۔ اہل بیت علیہم الصلوۃ والسلام چھِ فرماوان، یہِ ہسا چھِ عیٖد سُہ دۄہ، ییٚمہِ دۄہ لُکھ جمع گژھن، یادِ خۄدا کرن، ذِکرِ خۄدایی کرن۔ بیٚیہِ أسۍ وٕچھان چھِ کہِ اہل بیت علیہم الصلوۃ والسلام، یِہِنٛز سفٲرِشات چھِ اَسہِ نِش، چھِ مستحب اوراد، مستحب دُعا چھِ اَسہِ نِش، یعنی شب عیٖد اَمیُک احیاء کرُن، یعنی اگر عیٖدِ قربان چھِ یا عیٖدِ فطر چھُ، اَمیُک شب یُس چھُ، اَتھ چھِ تِژھٕے اہمیت یِژھ شبِ قدرس چھِ۔ اگر وَنو کہِ شبِ قدر چھِ زیادٕ بابرکت تہٕ پُر اہمیت دۄہ، اَمہِ پتہٕ اگر دۄہ چھُ کانٛہہ، سُہ چھُ لیالی عیٖد، یعنی شبہائے عیٖد چھِ تِم، یِم اَمہِ وِزِ احیاء کرُن، اَمہِ وِزِ زیارات، دعائے ندبہ، یِتھ کٔنۍ محمد و آلِ محمد چھِ سفٲرِش دِوان کہِ شبِ عیٖد خٲطرٕ چھِ اکھ مختصر تہٕ بیٚیہِ اکھ، یعنی اکھ خاص اکھ زیارت جناب حسین علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ یا اَمہِ دۄہ چھُ مستحب، یا میدان عرفہس منٛز، یا روزِ عرفہ زیارت امام حسین علیہ الصلوۃ والسلام کرٕنۍ، اتھ چھِ الگ اکھ معنویت، اکھ سفٲرِش اہلِ بیت۔ یا چھِ أسۍ وٕچھان کہِ عرفات کِس مٲدانس منٛز یعنی جناب امام محمد باقر علیہ الصلوۃ والسلام، بیٚیہِ باقیہ ائمہ معصومین صلوات اللہ علیہم اجمعین، یِم ٲسۍ تتہِ ذکر امام حسین، ذکر کربلا، مصائب محمد و آل محمد ذاکرینن اتھِ، بلکہ تاریخ چھِ گواہ کہ تِمن ٲسۍ یِم پننہِ طرفہٕ کینٛہہ ہدایا تہِ دِوان، پتہٕ ٲسۍ تِم ذکر امام حسین روزِ عرفُک دۄہ یا روزِ عید دۄہ کرناوان اہل بیت صلوات اللہ علیہم اجمعین۔ بیٚیہِ وٕچھان چھِ أسۍ، یُس اَسہِ پَنُن علاقہٕ چھُ، کٔشیٖر منٛز چھُ، اَسہِ چھُ ییٚتہِ اَکھ سُہ عُرف، یعنی أسۍ چھِ کانٛہہ تہِ نماز پَران، یُتھُے أسۍ نمازِ پنجگان چھِ ادا کران، سۄ ٲسۍتن صلوۃ فجر، نماز صبح ٲسۍتن، پیشن دِگر ٲسۍتن، شام خۄفتن ٲسۍتن، یُتھُے أسۍ نماز چھِ مکمل کران، نماز چھِ أسۍ سپداوان، اَمہِ پتہٕ چھِ أسۍ زیارت امام حسین کران، اشارٕ چھِ کربلاہس کُن کران، پتہٕ چھِ أسۍ ترٛیٚیہِ لٹہِ، یعنی علی الاقل، یعنی کم سے کم کران یا حسین، یا حسین، یا حسین۔ یعنی سٲنۍ ہر کانٛہہ نماز، ہر دۄہ، سُہ ٲسۍتن عید یا غیر عید، سُہ ٲسۍتن محرم یا غیر محرم، أسۍ چھِ دۄہس منٛز ییٚمہِ وِزِ تہِ أسۍ قرب الہی حٲصِل کرو، أسۍ چھِ عزاداری جناب سید الشہداء علیہ الصلوۃ والسلام کران۔ بلکہ یِمو حضراتو یہِ اعتراض کوٚر، تِم حضرات تہِ اگر وٕچھِو تُہۍ، تِم تہِ چھِ زیارت جناب مولا حسین پرٛٮ۪تھ کُنہِ نمازِ پتہٕ کران، تہٕ تَمہِ پتہٕ چھِ تِم تہِ یا حسین، یا حسین کران۔ یعنی بعض اوقات چھُنہٕ اِنسانَس بوزان حٮ۪سٕے، بہٕ کران چھُس تہٕ کیٛاہ چھُس کران۔ یا عیٖد دۄہ مختصر زیارت ندبہ، یہِ ہسا چھِ مستحب پرٕنۍ، اَتھ چھِ تاکید۔ ندبہ مطلب گوٚو وَدُن، ندبہ مطلب گٔے مصیبت بیان کرٕنۍ، یعنی مصیبتُک سُہ دعائے ندبہ پرُن یا زیارت ناحیہ مقدسہ، یِمن چیٖزن ہٕنٛز تاکید چھِ اہل بیت علیہم الصلوۃ والسلام۔ بیٚیہِ ساروی کھۄتہٕ یُس اہم چیٖز چھُ یتھ زمانس منٛز، کیٛاہ چھُ، وۄنۍ چھُ فروعی مسلہٕ، یُتھُے أسۍ پننٮ۪ن فقہاہن، مجتہدین، مراجع کرامن کُن چھِ رجوع کران، یعنی یُس سٲنِس ہمسایہِ مُلکس منٛز اکھ عالم دین چھُ، صاحب عدالت چھُ، علامہ شہنشاہ نقوی صٲب۔ عید کے دن نماز عید پڑھنے کے بعد بعض لوگوں نے نماز عید کے بعد ماتم کیا اور کہا کہ امام حسین کا، مولا علی کا 10واں ہے، ہم ماتم کریں گے۔ میں نے فتویٰ منگایا، میرے پاس آیت اللہ سیستانی کا بھی فتویٰ ہے، آیت اللہ خامنہ ای کا بھی فتویٰ ہے کہ عید کے دن نماز پڑھ کر، عید مل کر، اگر کوئی امام حسین کا، مولا علی کا 10ویں کی نیت سے ماتم کرتا ہے تو کیسا ہے؟ دونوں مجتہدین نے کہا جائز ہے۔ کوئی ایک طبقہ ہے جو تقلید کرتا نہیں ہے، اسے تو پوچھنا ہی نہیں ہے مجتہد سے۔ جو تم تقلید کرتے ہو، تم کیوں نہیں پوچھتے؟ جو تم تقلید کرتے ہو، تم کیوں نہیں پوچھتے مجتہدین سے؟ خود مجتہد کیوں ہو جاتے ہو؟ یِمن دۄن بُزرگوارن کوٚر مےٚ پانے استفتاء، یِمن پرُژھ مےٚ، کیٛاہ نمازِ پتہٕ، یعنی نماز عیدین پٔرِتھ، کیٛاہ أسۍ ہٮ۪کوا اقامت عزادٲری کٔرِتھ، أسۍ ہٮ۪کوا مرثی پٔرِتھ، أسۍ ہٮ۪کوا ماتم کٔرِتھ؟ یِمو دۄنوٕنی بُزرگوارو ووٚن، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ مُشکِل، اتھ منٛز چھَنہٕ کٕہٕنۍ تہِ پرابلم۔ اکھ انسان ہٮ۪کہِ عیٖز دۄہ عزاداری جناب سید الشہداء علیہ الصلوۃ والسلام کٔرِتھ۔ مگر وۄنۍ اگر ڈِبیٹ تُلُکھ، وۄنۍ اگر باقٕے چیٖز آیہِ ترٛاونہٕ، یعنی یہِ شک کیٛازِ چھُ یِوان ترٛاونہٕ؟ لُکن ہٕنٛدۍ اعتقاد کیٛازِ چھِ یِوان پراگند کرنہٕ؟ یِہُنٛد مقصد کیٛاہ چھُ؟ یِہُنٛد مُدعا کیٛاہ چھُ؟ اکھ بوٚڑ بارٕ ایکسکیوز چھُ کہِ اَسہِ کیٛاہ وَنن باقٕے لُکھ، اَسہِ کیٛاہ وَنن یِم، اَسہِ کیٛاہ وَنن ہُم۔ سانہِ عزادٲری ہُنٛد مقصدٕے چھُ کہِ لُکن ہٕنٛدٮ۪ن اذہانن تہٕ ذہنن منٛز گژھن کوسچن تہٕ سوالات وۄتھٕنۍ۔ اگر أسۍ عزادٲری کران چھِ، کیٛازِ چھِ کران؟ لُکھ گژھن پرٛژھٕنۍ اَسہِ۔ اگر سٲری چھِ عیٖز دۄہ کُس تام چھِ بنگولہٕ ترٛاوان، کُس تام چھِ بیٛاکھ چیٖز کران، بعض چھِ روٚف تہٕ چھکٕر گٮ۪وان، تۄہہِ گوٚو، تُہۍ کیٛازِ چھِو ماتم کران؟ تُہۍ کیٛازِ چھِو عزادٲری حسین علیہ الصلوۃ والسلام کران؟ یِم سَنن پننہِ جایہِ، یِہنٛدٮ۪ن ذہنن منٛز وۄتھن کینٛہہ کوسچن۔ پتہٕ یِم علماء چھِ، یِم طالب علم چھِ، تِمن چھِ سُہ ڈیوٹی کہِ تِم دِن یِمن جواب۔ اگر أسۍ أزکِس دۄہس پٮ۪ٹھ تہِ چھِ عزادٲری کران، کیٛازِ چھِ کران؟ چون امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ینہٕ پٮ۪ٹھٕ جناب حسین علیہ الصلوۃ والسلام سٕنٛز شہادت برپا گٔے، تمہِ پتہٕ اُمت گٔے کینٛہن برکتن نِش محروم، سُہ چھُ فطر و اضحیٰ۔ بیٚیہِ فرماوان کہِ یُس عیدین چھِ آسان، أسۍ چھِ وٕچھان امہِ دۄہ پنُن منصب غصب گوٚمُت۔